اسلام آبادُک واقعہ بوزناوہو، ناو ونہو نہٕ جایہِ ہُنٛد، ضلع اسلام آبادُک واقعہ۔ مےٚ پیٚیہِ موج بٮ۪مار، رۄب کٔرِن سارنٕے بٮ۪مارن شفا۔ یِم میٖڈیا تھرٛوٗ بوزان، تِم چھِ پتہٕ کران شکایت، دپان، "ژٕ حض چھُکھ یِم برونٛٹھ کنہِ آسان، تِمنٕے یوت دعا کران۔" یِم میٖڈیا تھرٛوٗ چھِ بوزان، یِہنٛدٮ۪ن بٮ۪مارن تہِ شفا، سانٮ۪ن بٮ۪مارن تہِ شفا۔ آمین یا رب العالمین۔ والدٕ پیٚیہِ مےٚ بٮ۪مار، مےٚ نی ڈاکٹرس نِش۔ اتہِ اوس بُزرگا اکھ، دوٚپُن، "میون بچہِ رٹہِ نمبر، ژٕ کر مےٚ سۭتۍ کتھ۔" مےٚ دوٚپمس، "اچھا پکھ۔" أسۍ گٔے الگ۔ دوٚپُن، "ژٕ چھُکھ حض فلٲنۍ علاقس گژھان؟" مےٚ دوٚپُس، "بہٕ چھُس مسافر، بہٕ چھُس فقیٖر، بہٕ چھُس گداگر ییٚمہِ دیٖنُک، بہٕ چھُس أکِس جایہِ تہِ آسان، بیٚیِس جایہِ تہِ آسان، بیٚیِس جایہِ تہِ آسان۔ وٕنکٮ۪ن آس بہٕ قٲضۍ گُنٛڈ پٮ۪ٹھ۔ پگاہ چھِ جمعہ، تیٲری تہِ چھِ کرٕنۍ۔ تُہۍ شۄنٛگِو، مےٚ چھِ کرٕنۍ تیٲری۔ تُہۍ ترٛٲیِو آرام، مےٚ چھِ کرٕنۍ جمعہٕچ تیٲری۔ بہٕ چھُس اسلامُک طالبِ علم۔ جمعہ پٔرِتھ چھُم نیرُن، وسُن چھُم شہر۔ اللہ تعالیٰ کٔرِنو تۄہہِ تہِ رٲچھ، مےٚ تہِ رٲچھ۔ مےٚ تہِ ٲسۍزیو دُعا کران۔ اللہ تعالیٰ کٔرِن تُہنٛدِس عیالس تہِ رٲچھ، میٲنِس عیالس تہِ رٲچھ، یتھ بستی تہِ رٲچھ، یتھ سٲرسٕے علاقس رٲچھ۔ آمین یا رب العالمین۔" مےٚ دوٚپُس، "اہن حض، بہٕ چھُس گژھان۔" دوٚپُن، "مےٚ آیہِ سٔتمہِ دۄہہِ کوٗر واپس تمہِ علاقہٕ منٛز۔" مےٚ دوٚپمس، "وجہ؟" دوٚپُن، "ییٚلہِ یِمن دۄن بٲژن گوٚو مُلاقات۔" مُلاقات کیٛاہ گوٚو؟ ییٚلہِ یِمن دۄن بٲژن گٔے نزدیٖکی، دوٚپُن، أمۍ وُچھ لڑکن میانہِ بچی أنٛگجہِ ٹیٚنٛڈِس برابر داغ جسمس پٮ۪ٹھ۔ چھُنہ لۄکچُن آسان کینٛہہ آسان۔ دوٚپنس، "ہے، ژےٚ کیٛازِ تھوٚوُتھ یہِ ہِڈن؟ ژےٚ کیٛازِ ووٚنُتھ نہٕ مےٚ خانٛدرٕ برونٛٹھٕے؟ مےٚ چھُ جسمس پٮ۪ٹھ یوٗتاہ داغ۔" مسلہٕ بڑیو، یہِ ووت سیشن کورٹس تام، ڈسٹرکٹ کورٹس تام۔ ڈسٹرکٹ کورٹس منٛز ٲس لیڈی جج، سیشن جج ٲس کۄس؟ لیڈی۔ تٔمۍ ووٚن أمِس گوٚبرٕ مٲلِس، بیٚیہِ یِم تَتہِ باقٕے مُسلمان ٲسۍ، دوٚپنکھ، "تۄہہِ کیٛاہ چھُو اسلام وَنان؟" دوٚپنکھ، "اسلام چھُ اَسہِ وَنان، یُتھُے تُہۍ کُنہِ جایہِ صحیح کٔرِو پننِس بچس، پننہِ بچی، بچی وٕچھِن بچس، بچہِ وٕچھِن بچی، وٕچھنکھ، یِم کٔرِن انٹروڈکشن، یِم کٔرِن تعارُف۔ ویرناگ چھُنہٕ گژھُن کینٛہہ، کۄکرناگ چھُنہٕ گژھُن کینٛہہ، پہلگام چھُنہٕ گژھُن کینٛہہ، وزیر باغ چھُنہٕ گژھُن کینٛہہ، پادشاہی باغ چھُنہٕ گژھُن کینٛہہ، شالمور چھُنہٕ گژھُن کینٛہہ، نشاط چھُنہٕ گژھُن کینٛہہ۔" وٲج لاگنہٕ خٲطرٕ أکِس اکھ بے حیٲیی، بے شرمی، مٲلۍ تہِ بے ضمیٖر، ماجہِ تہِ بے ضمیٖر، رشتہٕ تہِ بے ضمیٖر۔ تِم آسان تماشہٕ وٕچھان، لڑکس تہٕ لڑکی تراوان الگ، ہُہ لاگان ییٚمِس وٲج، یہِ لاگان ہُمِس وٲج۔ انا للہ و انا الیہ۔ بے حیٲیی، اجازت نہٕ کینٛہہ۔ وٕچھِتھ ہیٚکن، انٹروڈکشن ہیٚکن کٔرِتھ، تعارُف ہیٚکن کٔرِتھ۔ دوٚپُن، لیڈی جج چھِ ونان یِمن، أزکہِ پتہٕ بدلٲیزیو یہِ۔ أزکہِ پتہٕ ییٚلہِ بچی گژھِ بچس وٕچھنہِ، بچی یی بچی وٕچھنہِ، یہِ لڑکہٕ گژھِ أمِس دپُن گۄڈٕنیتھ، "ژٕ گژھ نیکٕڈ، ژٕ کر سٲری پلو نٮ۪بر۔" أزکہِ پتہٕ گژھِ نہٕ بُتھُے یوت وٕچھُن کینٛہہ، أزکہِ پتہٕ گژھِ نہٕ تعارُفٕے یوت کرُن کینٛہہ، أزکہِ پتہٕ بدلٲیِو یہِ۔ أزکہِ پتہٕ دٔپِو یِمن، پلو کٔڑِو نٮ۪بر، أکِس اکھ سُنٛد جسم وٕچھِو پوٗرٕ۔ یہِ چھِ کمزوری۔ أمِس لڑکس چھِنہٕ دیٖنٕچ اہمیت تہٕ دیٖنُک رشتہٕ پتہ۔ بعضے چھَنہٕ بچی آسان پتہ، بعضے چھَنہٕ لڑکس آسان پتہ۔ فرموکھ، رشتہٕ گوٚو أکِس اکھ کرُن پردٕ، خاص کر مردس ذمہٕ دٲری۔ یُتھ نہٕ تُہۍ ؤنِو، یہِ چھُ کورِ مالیو ووٚنمُت اوے، تتھ چھُم رۄب گواہ، دیٖنُک نُمایندٕ چھُس۔ خاص کر مردس ذمہٕ دٲری۔ مردس آو وننہٕ، یہِ چھے لڑکن نِش پٲدٕ کرنہٕ آمٕژ۔ لڑکن چھِ زٕ پارٹ، اپر پارٹ تہٕ لور پارٹ۔ اپر پارٹ چھُ کٔروٕڈ بنسبتہِ لور پارٹ۔ یہِ چھے ہیٚرمہِ حصہٕ نِش پٲدٕ کرنہٕ آمٕژ۔ أمِس لٲگۍ زِ نہٕ زیادٕ گز کینٛہہ، یہِ کٔرۍ زِ نہٕ زیادٕ سٹریٹ کرنٕچ کوٗشش کینٛہہ، أمِس تُلۍ زِ حجرسٕے فٲیدٕ۔ اگر یہِ سیوٚد کرنٕچ کوٗشش کٔر، تیٚلہِ پھٕٹہِ یہِ۔ چھو پتہ پھٕٹنس کیٛاہ کوٚر شرح رسول اللہ صلی اللہ علیہ وسلم؟ فرمووُکھ، "ساقطها الطلاق"۔ پھٕٹُن گوٚو، تیٚلہِ گژھِ اتھ رشتس طلاق۔ زیادٕ لٲگۍ زِ نہٕ گز أمِس کورِ۔ مگر از، ہاے سوے قسمت، از چھِ زہر کھیاوناوان کورٮ۪ن، نار دیاوناوان کورٮ۪ن، از چھِ خودکشی کرناوان کورٮ۪ن۔